السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز مازُک آنچار۔ ماز چھُ مےٚ تھوٚمُت لۄکُٹ لۄکُٹ کٔرِتھ۔ اَتھ اوس مےٚ ترٛوومُت سِرکہٕ چمچہٕ اکھ تہِ۔ مےٚ ترٛوو یہِ ماز ژھرے تایہِ منٛز، وۄنۍ ترٛاوٕ بہٕ یَتھ نُن چمچہٕ اکھ۔ مازَس آنچار بناونُک مقصد چھُ ماز پرٛزٔرٕو کَرُن۔ یہِ چھُ اکھ آسان طریٖقہٕ ماز پرٛزٔرٕو کرنُک۔ بیٚیہِ چھِ کُنہِ وقتہٕ سُل ژیر آسان، آوریٛار چھُ لگان، یہِ چھُ بنٲیتھٕے آسان تہٕ کڑو رژھِ ہنا تہٕ کھٮ۪مو بتس سۭتۍ۔ تَمہِ کِنۍ تہِ چھُ یہِ سانہِ خٲطرٕ بہتریٖن چیٖز۔ یہِ آنچار کِتھ کٔنۍ چھُ بناوُن، آز وَنہٕ بہٕ تۄہہِ یَتھ ویٖڈیوَس منٛز، یَتھ مازَس آنچار بنٲیِتھ۔ ژھرے تایہِ منٛز ترٛوو مےٚ یہِ ماز، اَتھ ترٛوو مےٚ نوٗن۔ فی الحال نیرِ اَتھ آب، توٚتام تھاوٕ بہٕ اَتھ بیٚیہِ ٹھان۔ پَتہٕ چھُ اَتھ سُہ آب کَرُن مگر خۄشٕک۔ وۄنۍ دِمہٕ بہٕ یَتھ نظر۔ بسم اللہ الرحمن۔ تُہۍ وٕچھِو، یَتھ کوٗتاہ آب درٛاو نوٗنہٕ سۭتۍ۔ ییٚتھۍ آبَس منٛز چھِ گۄڈٕ یَتھ پاکہٕ ہن دِنۍ۔ بہٕ ترٛاوٕ رُہنہٕ چمچہٕ اکھ یَتھ آبسٕے منٛز اَتھ۔ رُہنُک پیسٹ یُس مےٚ پٔتمِس أکِس ویٖڈیوَس منٛز چھُ مےٚ تۄہہِ ہوومُت، یہِ رُہنُک پیسٹ کِتھ کٔنۍ بَنوو مےٚ۔ یِہوٚے رُہنہٕ چمچہٕ اکھ ترٛوو مےٚ یَتھ۔ یَتھ گژھِ یہِ آبَن پوٗرٕ خۄشٕک گژھُن، یُس اَتھ اورٕ درٛاو نوٗنہٕ سۭتۍ۔ تَمہِ پَتہٕ کیٛاہ چھُ اَتھ کَرُن، تہِ وٕچھتو تُہۍ برٛونٛہہ کُن۔ ماز پرٛزٔرٕو کَرنٕکۍ چھِ واریاہ طریٖقہٕ۔ اَکثر چھِ تھاوان أسۍ آزٕ اَیر ٹایِٹ لِفافَن منٛز ماز تہٕ پَتہٕ چھِ فرٛجَس منٛز تھاوان۔ وۄنۍ گوٚو، کینٛہَن جایَن چھُنہٕ پاوَر آسان، تِمَن چھُ سُہ خراب گژھان۔ تِم ہٮ۪کَن یِتھ کٔنۍ آنچار کِس صوٗرتَس منٛز یہِ پرٛزٔرٕو کٔرِتھ۔ یہِ چھُ بِلکُل آسان طریٖقہٕ ماز پرٛزٔرٕو کَرنُک۔ یَتھ گوٚو یہِ آب خۄشٕک، وۄنۍ ترٛاوٕ بہٕ اَتھ تیٖل۔ بسم اللہ الرحمن۔ بیٛاکھ اَکھ طریٖقہٕ چھُ ماز پرٛزٔرٕو کَرنُک، یُس بِلکُلٕے آسان طریٖقہٕ چھُ۔ آبَس منٛز چھِ لیٚدٕر تہٕ نوٗن ترٛاوُن، تَتھ چھِ گرٛٮ۪کھ کھالٕنۍ۔ پَتہٕ چھِ تَتھ منٛز ماز ترٛاوُن، أکِس دۄن مِنٹَن تَتھ گرٛٮ۪کہٕ دِونِس آبَس منٛز۔ پَتہٕ چھُ سُہ بۄن والُن، ٹوٗکرِ منٛز پھِرُن، پَشپاوُن تہٕ پَتہٕ ہٮ۪کو سُہ أسۍ فرٛجَس منٛز تھٲوِتھ آرام سان۔ پَتہٕ اگر پاوَر گژھِ تہِ أکِس دۄن دۄہَن، سُہ ہیٚکہِ نہٕ خراب گٔژھِتھ کینٛہہ۔ یَتھ مازَس خوٗن ووٗن أمۍ ییٚمۍ چھُ آسان فرٛجَس منٛز تھوٚمُت، اگر أکِس دۄن دۄہَن پاوَر گوٚو یا پاوَر مُسلسل روٗد نہٕ کینٛہہ، تَتھ چھُ ہٮ۪کان مُشُک کٔرِتھ۔ وۄنۍ ییٚلہِ آسہِ لیٚدرِ تہٕ نُنہٕ آبَس منٛز گرٛٮ۪کھ کھٲلِتھ تھوٚمُت، تیٚلہِ چھُنہٕ سُہ دٔستی خراب ہٮ۪کان گٔژھِتھ کینٛہہ۔ یہِ چھُ مےٚ یَتھ تیٖلَس منٛز پوٗرٕ فرٛاے کَرُن۔ مازَس لوٚگ تٔلیُن، وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ پرٛانہٕ کُج۔ پرٛان چھِ ایز پرٛزرویٹِو کٲم کران۔ یِم پرٛانہٕ کُجہِ اَکھ زٕ ترٛایہِ مےٚ یَتھ لۄکُٹ لۄکُٹ کٔرِتھ۔ وۄنۍ دِمہٕ بہٕ یَتھ بیٚیہِ کھَلنہٕ زٕ ژور۔ اوٚکسَر چھِ مےٚ ۂر تھٲومٕژ لوٚتُے پَہنَتھ۔ وۄنۍ کٔر مےٚ ۂر پوٗرٕ پٲٹھۍ ژھٮ۪تہٕ، البتہ تیوٚنٛگلٕے چھِ اَتھ اوٚکژٲرِس منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ تیٖلَس منٛز یہِ ثوبوٗت مصالہٕ اَتھ مازَس۔ یہِ چھُ بَجَن ٲلَن ہُنٛد دانہٕ، یہِ چھُ اجوایِن، یہِ چھُ دانہِ وَل، یہِ چھُ زیُر، یِم چھِ کۄلونجی دانہٕ، یِم چھِ سبٕز ٲلہٕ ترٛےٚ، تہٕ بیٚیہِ چھِ یَتھ منٛز مےٚ کینٛہہ مرژٕ پھٔلۍ تہِ ترٛٲومٕتۍ۔ بیٚیہِ چھُ مےٚ ترٛوومُت رۄنٛگہٕ پھوٚل اَکھ، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ اَتھ دِمہٕ بہٕ کھَلنہٕ زٕ ژور۔ وۄنۍ ترٛاوٕ بہٕ اَتھ مرژٕوانٛگنَس زٕ چمچہٕ، بٲدیانہٕ تہٕ بیٚیہِ لیٚدرِ اوٚڑ چمچہٕ۔ نوٗن اوس مےٚ اَتھ گۄڈٕنٮ۪تھٕے ترٛوومُت، یَتھ دِمہٕ بہٕ وۄنۍ کھَلنہٕ اَکھ زٕ تہٕ یہِ والہٕ بہٕ وۄنۍ گَگہٕ پٮ۪ٹھٕ بۄن۔ وۄنۍ چھُ مےٚ تیٖتِس کالَس پیارُن، ییٖتِس کالَس یہِ ٹھنٛڈٕ گژھِ۔ یُتھُے یہِ ٹھنٛڈٕ گژھِ، تَمہِ پَتہٕ وٕچھتو تُہۍ اَتھ کیٛاہ ترٛاوٕ بہٕ بیٚیہِ مٔزیٖد، اَمہِ مٔزیٖد۔ مےٚ چھِ شیٖشوٗ بوتل تھٲومٕژ صاف شفاف چھٔلِتھ، بلکہِ چھِ مےٚ یہِ آبَس منٛز بویِل تہِ کٔرمٕژ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یہِ ماز، یہِ بَرٕ بہٕ اَتھ بٲتلہِ منٛز۔ مےٚ بَنوو نہٕ زیادٕ کینٛہہ، مےٚ بَنوو کَمٕے، تِکیٛازِ اَسہِ چھُ عادت، أسۍ چھِ رُہنُے یوت تھاوان ؤریَس پٮ۪ٹھ بیٚیہِ وَرِ۔ باقٕے یُس تہِ چیٖز أسۍ بَناوان چھِ، سُہ چھِنہٕ أسۍ زیادٕ رٮ۪تہٕ وادَن تھاوان۔ أسۍ چھِ کَمٕے بَناوان تہٕ دٔسۍ تہِ چھِ کَران اِستعمال تہِ۔ یِتھ کٔنۍ اگر ماز تھاوو، یہِ ہیٚکہِ شیٚیو رٮ۪تو کھۄتہٕ زیادٕ ٹایمَس روٗزِتھ۔ وٕنہِ چھِ مےٚ یَتھ بیٚیہِ تہِ کینٛہہ چیٖز ترٛاوٕنۍ۔ یہِ مصالہٕ ہن ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ یہِ سٲرٕے مصالہٕ ہن کٔڑ مےٚ تایہِ منٛز، یہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ گۄڈٕ سِرکہٕ چمچہٕ اکھ زٕ، بس زیادٕ نہٕ کینٛہہ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ تیٖلہٕ ہن تیٖژاہ، ییٖژاہ بوتل گژھِ فُل۔ بسم اللہ الرحمن الرحیم۔ تیٖل تہِ چھُ کُنہِ تہِ چیٖزَس پرٛزٔرٕو روزنَس منٛز مدد دِوان۔ یَتھ کَرٕ بہٕ وۄنۍ ڈَکنہٕ بنٛد۔ یَتھ دِمہٕ بہٕ یِتھ کٔنۍ چھۄکھ ہیوٗ۔ وۄنۍ ییٚمہِ ساتہٕ تہِ مرضی گژھِ، تَمہِ ساتہٕ ہٮ۪کو یہِ آنچار کھٮ۪تھ۔ یہِ ہیٚکہِ شیٚیو رٮ۪تو کھۄتہٕ زیادٕ ٹایمَس تہِ پرٛزٔرٕو روٗزِتھ۔ یہِ چھُ وٕنکیٚنٕے تیار، وۄنۍ چھُ یہِ فرٛجَس منٛز تھاوُن تہٕ پَتہٕ ییٚمہِ ساتہٕ مرضی گژھِ، ضروٗرت آسہِ، استعمال ہٮ۪کو کٔرِتھ آرام سان۔ تیٖل چھُ یَتھ ترٛٲوتھٕے، تایہِ منٛز چھِ ترٛاوٕنۍ اکھ زٕ چمچہٕ تہٕ وٕشنیر چھُس کَرُن تہٕ ہٮ۪کو کھٮ۪تھ بِلکُل آرام سان۔ تُہۍ وٕچھِو، یہِ کوٗتاہ خوٗبصوٗرت تہٕ خۄشوُن چھُ باسان یَتھ منٛز۔ اگر تۄہہِ سٲنۍ أزِچ ماز آنچارٕچ ویٖڈیو ٹارِ کھٔژ، تیٚلہِ کٔرۍزیون ویٖڈیو لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتن سٲنۍ چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔